روشن کرے بہٕ مالے۔ یا رسول چانہِ باپتھ پوشن کرے بہٕ مالے۔ یا رسول چانہِ باپتھ لولہٕ شمع بہٕ زالے۔ یا رسول چانہِ بڑِ بڑِ لولہٕ شمع بہٕ زالے۔ یا رسول لولن دِیِو سٲری ناد، لولہٕ شمع بہٕ زالے۔ یا رسول۔ ارے حسین رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ ارے حسین رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ مارا نہرینی ژالے، یا رسول چانہِ باپتھ۔ مارا نہرینی ژالے، یا رسول۔ لولہٕ شمع بہٕ زالے، یا رسول چانہِ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژھ ژوٚٹُم مےٚ سیٖنہٕ۔ چھُم دوٗر مےٚ مدیٖنہٕ، دوٗرِ رژھ ژوٚٹُم مےٚ سیٖنہٕ۔ کم کم ستم بہٕ ژالے، یا رسول باپتھ۔ کم کم ستم بہٕ ژالے، یا رسول۔ دِل کھٲلِو سٲری آواز، تاجدارا کم کم ستم بہٕ ژالے، یا رسول باپتھ۔ لولہٕ شمع بہٕ زالے، یا رسول۔ کر واتہٕ بہٕ مدیٖنہٕ، دوٚدمُت یہِ سیٖنہٕ ہاوٕ۔ کر واتہٕ بہٕ مدیٖنہٕ، دوٚدمُت یہِ سیٖنہٕ ہاوٕ۔ دۄہ راتھ بہٕ چھُس ودان، یا رسول چانہِ باپتھ۔ دۄہ راتھ بہٕ چھُس ودان، یا رسول باپتھ۔ لولہٕ شمع بہٕ زالے، یا رسول۔ دپان ٹاٹھہِ نبیا، یُتھ سونُے مہمان، رنہٕ ہا بہٕ وازوان۔ یُتھ سونُے مہمان، رنہٕ ہا بہٕ وازوان۔ سٲری انکھ بہٕ سالے، یا رسول چانہِ باپتھ۔ سٲری انکھ بہٕ سالے، یا رسول نہِ باپتھ۔ لولہٕ شمع بہٕ زالے، یا رسول۔ وطنَے بہٕ پوشہٕ جرہا، غوث کرے ہا، وطنی بپوش جرے ہا، پائے ببوس کرے ہا۔ بوما لودیار گال، یا رسول جانی۔ بوما لودیار گال، یا رسول جانی۔ بڑے بڑے لول شمع بزال، یا رسول جانی۔ ٹاٹھۍ نبیا لول شمع بزال، یا رسول۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. کریم سون جمع گژھُن کر قبول، کریم سون سمُن کر قبول، پروردگار سون پرُن تھو قبول، پروردگار سٲنۍ محنت کرٕنۍ کر قبول، پروردگار واتہ بدر چھے اجابت۔ اے کریم خدایا، ماہ رمضان سمتی عبادت ریاضت کریم خدایا، تہجد پڑھ، تراویح پڑھ کریم، روزٕ تھٲیِم تہٕ سارے پننہِ دربار قبول۔ اے کریم خدایا، اگر کُنہِ جایہِ کوتاہی گٔے ربا، سۄ کرن درگزر، پروردگارا سۄ کرن معاف۔ اے کریم، بار بار کر ماہ رمضان نصیبس۔ اے کریم، ماہ رمضان کِس فیض برکتس امیدوار، پروردگارا جمعۃ الوداع کِس فیض برکتس امیدوار۔ اے کریم خدایا، یم کِس رحمتس امیدوار، از کر لدن یم کے پاس دادن شفا، مرضدارن کر مرضن شفا، قرضدارن کر قرض ادا، حاضر بیمارن کر شفا، یم یتھ بستی اندر بیمار تمن شفا، یم یتھ علاقس منٛز بیمار تمن کر شفا۔ پروردگارا کُڈرو دادیو نش نجات، لا علاج گژھنہٕ نش نجات، لا علاج مرض نش نجات۔ پروردگارا شیطان سٕنٛدِ شر نش نجات، آسمٲنی زمینی بلایو نش نجات، وارداتو ایکسیڈنٹو نش نجات، انت منگ مرنہٕ نش نجات۔ پروردگارا پتھر پیمتن یٲری، یتھ جماعتس کر یٲری۔ کریم خدایا زُن یہِ جمعۃ الوداع وسیل، از کر بے اولادن سانہِ اولاد عطا، بے اولادن کر نیک اولاد عطا۔ اے کریم خدایا، کۭتٮ۪ن جوانن پٮ۪ٹھ چھم نظر، کۭتٮ۪ن بیٚنٮ۪ن پٮ۪ٹھ چھم نظر۔ ربا، یِمو خاندر کوٚرمُت مگر بے اولاد چھِ۔ کریم خدایا، مگر پستو مے چھکھ مےٚ نابکارس پٮ۪ٹھ۔ کریم، تِمو سوز سانہِ اولاد۔ اے ربا، تِمو سوز رُت اولاد۔ یس اولاد نرینُک تما تِمن ان جمع، یِمن کورِ ہُنٛد تما تِمن ان جمع۔ وسیلنی خدایا تمام اولیاء کشمیر، کریم خصوصاً سید موسیٰ بغدادی رحمت اللہ تعالیٰ علیہ وسیل۔ اے کریم تمام بے اولادن سوز سانہِ اولاد۔ اے کریم بے اولادن سانہِ اولاد۔ ربا بے روزگارن روزگار، بے کارن کر رُت کار عطا، بے چارن کر رُت چار عطا۔ پتھر پیمتن کر یٲری، یتھ جماعتس کر پنٕنۍ یٲری۔ اے کریم سانٮ۪ن ارواحن کر مغفرت، حاضرن امواتن کر مغفرت، یم مالکن امواتن کر مغفرت، قلمدان محمدس مغفرت۔ ربا یم ییٚمہِ دنیا درٲمٕتۍ تِمن تھوڑُکھ عالم جان، اسہِ کر دۄشوے عالم جان، ییٚلہِ تیٚلہِ زِ با ایمان، ولہِ تہِ زِ خلت ایمان، کلمہ معظم تھٔدِ نِوان نِوان دِلو زبان جٲری سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔